اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، بہٕ چھُس حمید اللہ وانی۔ راتھ ٲسۍ أسۍ پران شیٚیِمہِ جمٲژ ہُنٛد اردو، ایثار کا جذبہ۔ راتھ پریو اَسہِ کہِ ییٚلہِ تِمو سُہ منٛگتہٕ بچہٕ اَنیٛا زین یَس ناو اوس، تَمہِ پتہٕ کینٛہہ ٹایمہٕ بعد زاے تِمن پنٕنۍ زٕ بچہٕ، شیبا تہٕ بیٚیہِ عدنان یُس اوس، تِمن زاے پنٕنۍ زٕ بچہٕ، زٕ لڑکہٕ زاے تِمن۔ مگر تِمن دۄن لڑکن ہُنٛد بِگڑنُک بٲعث بنیٛاو تِمن ہُنٛد خانہٕ ماجر۔ تِمن لٔگۍ تِم زیادٕ خانہٕ ماجر دِنۍ، چوٗنٛکہِ زینس کُن آو نہٕ سُہ توجہ دِنہٕ کینٛہہ، یُس تِمو سٹاٹس زینس سۭتۍ توجہ دِژیٛاکھ۔ یِتھ کٔنۍ تِم رچھان پالان ٲسۍ زینس گۄڈٕنیتھ، ییٖتِس کالس نہٕ تِمن پنُن بچہٕ اوس کِہیٖنۍ تہِ، تیٖتِس کالس ٲسۍ تِم زینس بے حد محبت کران۔ مگر ییٚلہِ تِمن پنُن بچہٕ زٕ زاے، شیبا لٲج سورُے توجہ پنُن دِنہٕ کٕمن؟ پننٮ۪نٕے بچن کُن۔ چوٗنٛکہِ عدنان رچھِ ہے تَس، مگر عدنان اوس آسان کاربارَس سۭتۍ آوُر، ییٚمہِ موٗجوٗب تَس ٹایم اوس نہٕ میلان کِہیٖنۍ تہِ نہٕ زینَس رَچھنُک تہٕ پالنُک۔ چوٗنٛکہِ زینَس تہِ توٚر پننہِ جایہِ فِکرِ، سُہ اوس حساس بَچہٕ، سُہ اوس ہُشار بَچہٕ، تَس توٚر فِکرِ پننہِ جایہِ کہِ مےٚ سۭتۍ چھِ یِوان وَرٕ ماجہِ ہُنٛد سلوٗک کرنہٕ۔ أمۍ سوٗنٛچ اَکہِ دۄہ، دوٚپُن، یہِ کیٛاہ وجہ چھِ؟ اَکہِ دۄہ بیوٗٹھ یہِ یِتھَے پٲٹھۍ، اوس یہِ اورٕ پَکان کالجہِ پٮ۪ٹھ واپَس، یہِ ووت گَرٕ نزدیٖک، یُتھُے گَرٕ دروازَس نِش ووت، اَتہِ وُچھ أمۍ شیبا تہٕ بیٚیہِ عدنان پانہٕ ؤنۍ کَتھ کَران۔ تِم ٲسۍ پانہٕ ؤنۍ وَنان کہِ یہِ ہسا چھِ اَسہِ وَرٕ بَچہٕ، یہِ چھِنہٕ اَسہِ پَنُن بَچہٕ کینٛہہ، پَنٕنۍ لٔڑکہٕ زٕ چھِ اَسہِ ہُم۔ عدنان اوس تَس وَنان، دوٚپُس، ژٕ کیٛازِ چھَہَن نہٕ یہِ رَچھان کِہیٖنۍ؟ أمِس توٚر اَتی فِکرِ کہِ یِم چھِ مےٚ صرف رَچھَن وٲلۍ، یہِ چھِنہٕ مےٚ مول موج، حقیٖقی مول موج چھِنہٕ یہِ مےٚ کینٛہہ۔ مگر أمۍ کوٚر نہٕ یِمَن شک کِہیٖنۍ تہِ نہٕ۔ چوٗنٛکہِ یُس تِم بَچہٕ زٕ ٲسۍ، تِم ییٚلہِ بٔڑۍ پانَس گٔے، عدنانَن ترٛایے تِم پنٛنِس کارخانَس پٮ۪ٹھ پنٛنہِ مدتہٕ خٲطرٕ، مگر تِمو دیُت نہٕ تَتہِ تَس تہِ مدتہٕ ودتہٕ کِہیٖنۍ تہِ نہٕ۔ تِم لٔگۍ تَتہِ تہِ آوارگی کَرنہِ، تِم لٔگۍ تَتہِ تہِ دربٕدٔری کَرنہِ۔ نتیٖجہٕ درٛاو، یِم عدنان ییٚلہِ ضعیٖف گوٚو، ییٚلہِ بُڈٕ گوٚو، یہِ أمِس منٛز روٗد نہٕ سُہ ہٮ۪مَتھ کینٛہہ، یہِ ہیٚکہِ ہے کُنُے زوٚنُے تَنہِ تَنہا ہیٚکہِ ہے یہِ پَنُن کارخانہٕ چلٲوِتھ، چوٗنٛکہِ یِم أمِس پارٹنَر ٲسۍ، حِصہٕ دار ٲسۍ، تِمَن تہِ توٚر فِکرِ، عدنان آسہِ وۄنۍ کمزور سَپدیومُت۔ تِمو کوٚرُکھ لولہٕ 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 جمووُکھ تِمو أمۍ سٕنٛدِس اَتھ پراپرٹی پٮ۪ٹھ پَنُن قبضہٕ۔ اور یِتھ کٔنٮ۪تھ آیہِ یِمَن غُربت۔ تَمہِ پَتہٕ کیٛاہ گوٚو، سُہ وٕچھو أسۍ آز اِنشاء اللہ۔ کہتے ہیں مصیبت کبھی تنہا نہیں آتی، دولت کیا گئی، صحت نے بھی جواب دیا۔ ہاں، بیماری نے اس طرح آن دبوچا کہ دیکھتے ہی دیکھتے عدنان کا وجود محض ایک سایہ بن کر رہ گیا۔ ڈاکٹر نے معائنہ کرنے کے بعد اس کے دونوں گردے ناکارہ ہونے کا اعلان کر دیا۔ اب اس کے زندہ ہونے کی واحد امید یہ تھی کہ اس کا کم سے کم ایک گردہ تبدیل کر دیا جائے۔ یہ واقعہ 5-10 برس پہلے پیش آیا ہوتا تو کسی بھی قیمت پر گردہ حاصل کیا جا سکتا تھا۔ اب تو دو وقت کی روٹی بھی میسر نہ تھی، گردے کی قیمت کہاں سے ادا ہوتی؟ آوارہ بیٹے تو باپ کے کنگال پا کر پہلے ہی نہ جانے کدھر نکل چکے تھے۔ ایک شیبا تھی جو اپنی غلطیوں کا کفارہ ادا کرنے کے لیے اس کا ساتھ دیے جا رہی تھی۔ اپنی اپنی جگہ پر دونوں کو یہ خیال اب رہ رہ کر پریشان کر رہا تھا کہ انہیں زین سے کی گئی ناانصافی کی سزا مل رہی ہے، لیکن اب پچھتانے سے کیا فائدہ تھا۔ زین جب گھر سے نکلا تو اسے یہ معلوم نہ تھا کہ کدھر جانا ہے۔ اس نے قدم کیا بڑھائے کہ اس کا راستہ خود ہی اسے منزل کی طرف کھینچتا گیا۔ وہ اپنے شہر سے بہت دور جا کر ایک فیکٹری میں ملازم ہو گیا اور اپنی انتھک محنت کے ذریعے ترقی کرتا ہوا 10 برس کے اندر ہی فیکٹریوں کے ایک طویل سلسلے کا جنرل منیجر بن گیا۔ وہ اب ایک رئیس گھرانے کا داماد بھی تھا۔ ایک دن وہ اپنی کوٹھی کے لان میں بیٹھا اخبار پڑھ رہا تھا کہ اس کی نظر ایک اشتہار پر پڑی۔ اس میں عدنان کی زندگی بچانے کے لیے گردہ عطیے کے طور پر دینے کی درخواست کی گئی تھی۔ اس زمانے میں جب کہ ہزاروں روپے خرچ کر کے بھی ڈھنگ کا گردہ حاصل کرنا آسان کام نہیں تھا، بھلا عطیے کے طور پر اسے گردہ کون دیتا؟ زین خبر پڑھتے ہی اٹھ کر کھڑا ہوا اور بیوی کو بتائے بغیر اپنی سیکرٹری کو لے کر روانہ ہو گیا۔ دوسری صبح وہ عدنان اور شیبا کے سامنے موجود تھا۔ باپ کی حالت دیکھ کر زین دیر تک اس کا ہاتھ اپنے ہاتھ میں لیے روتا رہا۔ وہ ماں کے گلے لگ کر بھی دیر تک دیر تک سسکیاں بھرتا رہا۔ یہ وہی لوگ تھے جنہوں نے اسے اس زمانے میں وہ سب کچھ دیا جو اسے اس وقت کوئی دینے والا نہ تھا۔ انہوں نے اس کے لیے کیا کچھ نہ کیا۔ پرانی یادوں نے اسے نڈھال کر دیا۔ وہ دو شخصیتیں جنہیں وہ ہمیشہ پوجتا رہا تھا، اب محض ہڈیوں کے ڈھانچوں کی شکل اختیار کر چکی تھی۔ کچھ دیر بعد اس نے خود کو سنبھالا، پھر ڈاکٹروں سے مشورہ کرنے نکل پڑا۔ دوسرے دن عدنان کا آپریشن کر دیا گیا۔ زین نے اپنا ایک گردہ باپ کی نذر کر کے اس کی جان بچائی۔ وہ چاہتا تو دولت کے بل بوتے پر ایک گردہ کسی سے حاصل کر سکتا تھا، لیکن ایک عدنان کی حالت اس قدر خراب ہو چکی تھی کہ ایک دن کا انتظار کرنا بھی خطرے سے خالی نہ تھا، اور دوسرے وہ اس سعادت کو ہاتھ سے جانے نہیں دینا چاہتا تھا۔ صحت یاب ہونے پر وہ ان دونوں کو اپنے ساتھ لے آیا۔ اس کی بیوی بڑی نیک دل خاتون تھی۔ اچانک اپنے سسر ساس کو گھر میں پا کر باغ باغ ہو گئی۔ زین نے اپنے چھوٹے بھائیوں کو بھی تلاش کر کے راہ راست پر لگا دیا، اپنے رسوخ سے انہیں اچھے عہدوں پر مامور کرایا اور یوں سب ہنسی خوشی دن گزارنے لگے۔ چونکہ ییٚلہِ یہِ زینس سۭتۍ ییٚلہِ ورماجہِ ہُنٛد سلوٗک آو کرنہٕ، زین ژجاو پتہٕ راتھ کِسٕے گرٕ ترٲیِتھ اور ووٚنُن نہٕ کٲنٛسہِ مےٚ کوٚت چھُ گژھُن۔ یہِ درٛاو راتھ کِسٕے، ہے، دوٚپُن، "وٕچھو کَتھ جایہِ لگہِ مےٚ پَنُن ٹھِکان۔" یہِ درٛاو، چوٗنٛکہِ أمۍ سُنٛد اوس نہٕ اتا پتا کِہیٖنۍ تہِ نہٕ۔ یِم أمۍ پَنٕنۍ بَچہٕ زٕ ٲسۍ، شیٖبا تہٕ بیٚیہِ عدنانَس، تِم تہِ ییٚلہِ آوارگی منٛز زیادٕ گٔے، تِم تہِ ییٚلہِ زیادٕ خانہٕ ماجرَن کٔرۍ تباہ، تِم تہِ درٛاے گَرٕ ترٛٲیِتھ، تِمو ترٛووُکھ یہِ بُڈٕ مول موج اَتی گَرے۔ چوٗنٛکہِ غُربت ٲس آمٕژ واریاہ، غُربت کہِ لحاظہٕ ٲس نہٕ یِمَن وٕنکیٚنَس سۄ مٲلی معاونت ہٮ۪کان گٔژھِتھ کِہیٖنۍ تہِ نہٕ، سُہ طاقت اوس نہٕ یِمَن اَندَر کِہیٖنۍ تہِ نہٕ، سُہ وُسعت ٲس نہٕ یِمَن اَندَر کِہیٖنۍ، یُس یِمَن گۄڈٕنٮ۪تھ ٲس کہِ سُہ أمیٖر گَرَن ہٕنٛدۍ تِم محفِل، تِم محل خان، تِم گاڑِ بنٛگلہٕ، تِم مۄکلے سٲری۔ غُربت آے ییٖژاہ کہِ دۄن وقتَن ہٕنٛز ژوٚٹ تہِ ٲس نہٕ یِمَن نصیٖبَس ہٮ۪کان گٔژھِتھ کِہیٖنۍ تہِ۔ یعنی واریاہ غریٖب گٔے، مُسافِر بَنے یِم۔ چوٗنٛکہِ دولت کیٛاہ گٔے تہٕ دولتَس سۭتۍ سۭتۍ پیوٚو أہٕنٛدِس صحتَس پٮ۪ٹھ تہِ بُرٕ اثر۔ چوٗنٛکہِ عدنان گوٚو واریاہ بٮ۪مار، عدنان گوٚو یوٗتاہ بٮ۪مار کہِ یہِ روٗد کیٛاہ، یہِ أڑجو اِنسان روٗد یہِ۔ أڑجو اِنسان مطلب گوٚو واریاہ کمزور گوٚو یہِ۔ أمِس روٗد نہٕ وۄنۍ سُہ طاقت کِہیٖنۍ نہٕ، سُہ ہِمت کِہیٖنۍ نہٕ، یہِ نیرِ ہے کُنہِ کارخانَس پٮ۪ٹھ یا یہِ نیرِ ہے کینٛہہ مٔزوٗرۍ کرنہٕ خٲطرٕ۔ چوٗنٛکہِ وقت ووت اوٚت پٮ۪ٹھ کہِ عدنان یُس اوس، عدنانَس گوٚو ییٖژاہ صحت خراب کہِ أمِس گٔے دۄنوَے بۄکوَچہِ خراب، أمِس گٔے دۄنوَے بۄکوَچہِ خراب، کِڈنی اِنفٮ۪کشَن گوٚو أمِس۔ اور ڈاکٹرو ووٚنُکھ أمِس، دوٚپہَس، "ژےٚ ہسا چھِ کُنہِ تہِ صوٗرتَس منٛز اَکھ ہِش کِڈنی نوٚو ترٛاوٕنۍ، ژٕ کر سا اَرینٛج کُنہِ جایہِ نوٚو کِڈنی ہٕنٛز، اگر نہٕ تہٕ ژٕ ہسا ہٮ۪کَکھ مٔرِتھ۔" چوٗنٛکہِ یِمَن اوس نہٕ طاقتٕے۔ اگر آز برونٛٹھ 10 ؤری یہِ واقعہ گژھِ ہے، یُس زَن یِم أمیٖر ٲسۍ، یُس زَن یِمَن گاڑِ آسہٕ، یُس زَن یِمَن بنٛگلہٕ ٲسۍ، یُس زَن یِمَن کارخانہٕ ٲسۍ، تیٚلہِ ہیٚکہِ ہے یہِ پنٛنٮ۪ن رۄپیَن 10 کُنہِ تہِ جایہِ کٲنٛسہِ تہِ نِش کِڈنی اَکھ مۄلَس ہٮ۪تھ۔ تیٚلہِ ہیٚکہِ ہے لَچھَس رۄپیَس منٛز تہِ کِڈنی ہٮ۪تھ مۄلَس۔ تیٚلہِ ہیٚکہِ ہے کُنہِ تہِ جایہِ، اگر أمِس 10 لَچھَن تہِ پیٚیہِ، تیٚلہِ ہیٚکہِ ہے أنِتھ مۄلَس۔ مگر وٕنکیٚن چھَنہٕ أمِس دۄن شامَس یوت بَتہٕ آسان نصیٖب گَرَس منٛز موٗجوٗد کینٛہہ، وٕنکیٚن کَتہِ ہیٚکہِ ہے یہِ کِڈنی کُنہِ جایہِ اَرینٛج کٔرِتھ؟ چوٗنٛکہِ یِمو کٔرٕکھ کٲم، یِمو دِتُکھ اخبارَس کہِ اگر ہسا کانٛہہ خۄداے سُنٛد دوست، خۄداے سُنٛد بنٛدٕ چھا کانٛہہ، یُس میٛٲنۍ زندگی بچایہِ، مےٚ ہسا چھِ کِڈنی ہٕنٛز ضوٚرَتھ، اشد ضروٗرت۔ اگر مےٚ کِڈنی واتہِ نہٕ کینٛہہ، بہٕ ہسا ہٮ۪کہٕ مٔرِتھ، چوٗنٛکہِ مےٚ نہ سا چھُنہٕ طاقت پونٛسَن مۄلَس ہٮ۪نہٕ خٲطرٕ، مۄلَس ہٮ۪کہٕ نہٕ بہٕ ہٮ۪تھ کٲنٛسہِ کِڈنی کِہیٖنۍ تہِ نہٕ۔ مےٚ منٛز چھَنہٕ سۄ طاقتٕے کینٛہہ، مےٚ نِش چھَنہٕ تیٖژ رۄپیہِ کینٛہہ کہِ بہٕ ہٮ۪مہٕ ہا کٲنٛسہِ مۄلَس یہِ کِڈنی۔ لہذا کٔرِتھ محض فی سبیل اللہ، رضایہِ حضرت اللہ کٔرِو سا مےٚ کانٛہہ عطیہ۔ عطیہ معنی گوٚو، مےٚ دِیِو سا کانٛہہ گِفٹ۔ گِفٹ معنی گوٚو، یِتھے پٲٹھۍ دِیِو سا مےٚ مُفتَس منٛز، دِیِو سا مےٚ کانٛہہ پَنٕنۍ کِڈنی۔ چوٗنٛکہِ یُس یہِ زین اوس، زین اوس وٕنکیٚنَس واریاہ آباد نفر۔ یہِ اوس وٕنکیٚنَس بٔڑِس کارخانَس سۭتۍ وابستہٕ۔ لوٚت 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 یِمَن 10 ؤرِیَن منٛز کٔر أمۍ ییٖژ محنت کہِ یہِ اوس وٕنکیٚنَس جنرل منیجر بنیومُت فیکٹرین ہُنٛد۔ یہِ اوس بوٚڑ بار رئیس نفر بنیومُت۔ أمِس ٲسۍ گاڑِ، بنٛگلہٕ۔ یہِ اوس وٕنکیٚنَس کیٛاہ زبردست مانا ہوا رئیس اِنسان یِوان ماننہٕ۔ یہِ اوس اَکہِ دۄہ پننہِ گرِ بِہِتھ پارکہِ منٛز، کامہِ پٮ۪ٹھ آو، پارکہِ منٛز بِہِتھ، یہِ چھِ اخبار پران۔ اچانک پیٚیہِ أمِس اخبارس پٮ۪ٹھ نظر، اَکہِ جایہِ اوس اَتہِ لیکھِتھ، عدنانن اوس ترٛوومُت اشتہار۔ اخبارس منٛز اوس تٔمۍ دیُتمُت اشتہار کہِ مےٚ دِیِو سا کانٛہہ پنٕنۍ بکوٹ اکھ عطیہ، کیٛازِ مےٚ ہسا چھِ بکوَچ دۄنوَے خراب، اگر نہٕ تہٕ بہٕ ہسا ہٮ۪کہٕ مٔرِتھ۔ أمۍ ییٚلہِ عدنانُن ناو بوٗز، عدنانُن ناو ییٚلہِ أمۍ پوٚر، یہِ گوٚو کیٛاہ؟ دنٛگ گوٚو یہِ، دنٛگ معنی گوٚو، یہِ گوٚو پریشان گوٚو یہِ، حیران گوٚو یہِ، پھٹو پھٹ ترٛوو أمۍ اخبار پتھر تہٕ ؤتھِتھ درٛاو۔ خانٛدارِ تہِ ووٚنُن نہٕ کینٛہہ، مےٚ کوٚت چھُ گژھُن۔ أمۍ اوس خانٛدر تہِ کوٚرمُت، خانٛدارِ تہِ ووٚنُن نہٕ کینٛہہ، مےٚ کوٚت چھُ گژھُن۔ اور پھٹو پھٹ ووت یہِ بیٚکہِ دۄہ صُبحٲے کوٚت؟ عدنان سُنٛد گرٕ۔ عدنان تہٕ شیبا یُس اوس، تِم ٲسۍ گرِ بِہِتھ۔ یہِ اوس بِسترس منٛز لٲرِتھ گوٚمُت یہِ عدنان۔ یہِ ووت اور، ییٚلہِ أمِس نظر پیٚیہِ أمِس عدنانس پٮ۪ٹھ بیٚیہِ شیباہس پٮ۪ٹھ، یِم وٕچھ أمۍ اَتہِ دۄنوَے بٲژ کیٛاہ ختم گٔمٕتۍ۔ یِم وٕچھِن واریاہ کمزور گٔمٕتۍ، حدٕ کھۄتہٕ زیادٕ ٲسۍ یِم کمزور گٔمٕتۍ۔ یِم ٲسۍ مرنس قٲبِل وٲتمٕتۍ، مرنس قریٖب ٲسۍ یِم وٲتمٕتۍ۔ ہور أمۍ کٔر کٲم، دۄنوَے رٔٹِن نالہٕ مٔتۍ اور لوٚگ واریاہ برٛسنہِ۔ سسکیاں بھرنا گوٚو برٛژھُن، زورٕ زورٕ برٛژھُن۔ یہِ چھُ واریاہ برٛژھان۔ بہرحال تہٕ سنٛبھولُن پَنُن پان، ووت جلدی تہٕ گوٚو ڈاکٹرَن نِش۔ ڈاکٹرن ووٚنُن، دوٚپُن، "أمِس کیٛاہ دٔلیٖل چھِ؟" ڈاکٹر وٲتِس، دوٚپُس، "أمِس چھِ کُنہِ تہِ صوٗرتَس منٛز اَکھ بَکوَٹ کَرٕنۍ چینج، اگر نہٕ تہٕ یہِ نہ سا ہیٚکہِ نہٕ مٔرِتھ کِہیٖنۍ تہِ نہٕ۔ آز دۄہَسٕے منٛز گژھِ گژھُن اَرینج، اگر آز دۄہَس منٛز اَرینج گوٚو نہٕ کِہیٖنۍ تہِ نہٕ، یہِ ہیٚکہِ تیٚلہِ صُبحَس مٔرِتھ۔" یہِ ووٚتھ پھٹوفٹ ڈاکٹرن، دوٚپُکھ، "پَرواے چھُنہٕ کِہیٖنۍ تہِ نہٕ، تُہۍ کٔرِو آپریشنُک اِنتظام، آپریشنُک کٔرِو تُہۍ اِنتظام پھٹوفٹ، میٛٲنِس مٲلِس شیٖرِو تُہۍ آپریشن کٔرِتھ۔" دوٚپہَس، "بَکوَٹ؟" دوٚپُن، "بَکوَٹ دِمہٕ بہٕ پَنٕنۍ أمِس اَکھ بَکوَٹ کٔڑِتھ۔" چوٗنٛکہِ اگر یہِ یَژھِ ہے، یہِ ہیٚکہِ ہے تِژھ بَرِ نہٕ کیٛاہ دُنہِچ بَکوَچ مَلَس ہٮ۪تھ، یہِ ہیٚکہِ ہے کُنہِ تہِ جایہِ مَلَس أنِتھ بَکوَٹ۔ مگر اَکھ اوس ہورٕ ٹایم کَم، دوٚیِم چیٖز ترٛوو نہٕ أمۍ یہِ وقت یَلہٕ کینٛہہ۔ أمۍ دوٚپ، "یہِ چھِ میٛانہِ خٲطرٕ وٕنکیٚنَس سعادتٕچ گٔڑی، یہِ چھِ وٕنکیٚنَس میٛانہِ خٲطرٕ کیٛاہ خوشی ہٕنٛز مُقام کہِ بہٕ ہٮ۪کہٕ وٕنکیٚنَس مٲلِس ماجہِ نَکھٕ وٲلِتھ۔ یہِ چھُ سُے مول موج مےٚ، یِمَن بہٕ پوٗلہَس، یِمَن بہٕ رۄچھہَس، یِمَن بہٕ یوٚت بوٚڑ واتنووہَس۔ تِژھ بٲرۍ اوس نہٕ مےٚ کٕہٕنۍ تہِ نہٕ ماسِوا، یِمَن وغٲر اوس نہٕ مےٚ، خۄدایَس سِوٲے اوس نہٕ مےٚ بیٚیہِ کٕہٕنۍ تہِ نہٕ۔ اگر مےٚ یِم تِژھ بٲرۍ سہارٕ دِہَن نہٕ کینٛہہ، اگر یِم مےٚ تِژھ بٲرۍ رَچھِ ہَن نہٕ کینٛہہ، بہٕ آسہٕ ہا تیٚلہِ دَربٕدَر پھیران، بہٕ آسہٕ ہا تیٚلہِ خبر کَتھ نالہِ منٛز موٚمُت۔ مگر یہِ چھُ سُے شیٖبہ تہٕ عدنان، یِمو بہٕ تِژھ بٲرۍ رۄچھہَس، یِمو دیُت تِژھ بٲرۍ مےٚ سٲرٕے تِم فیسلٹی کَرٮ۪کھ تِمو مےٚ تِژھ بٲرۍ ایویلیبل، تمام فیسلٹی دِژٕکھ یِمو تِم، دوٚپ مےٚ، یِمَن ہٕنٛز مےٚ ضروٗرت ٲس، یِم نہٕ مےٚ کانٛہہ ہیٚکہِ ہے دِتھ، یِمو کوٚرُکھ تِژھ بٲرۍ پَنُن پان میٛانہِ خٲطرٕ نچاور۔ لہذا کٔرِتھ میٛانہِ خٲطرٕ تہِ چھُ وٕنکیٚنَس یہِ غنیٖمت یہِ موقعہٕ، مےٚ آو وٕنکیٚنَس موقعہٕ، یہِ چھُ میٛانہِ خٲطرٕ غنیٖمت۔ بہٕ تہِ والہٕ پَنُن یہِ احسان یِمَن پٮ۪ٹھ نَکھٕ، بہٕ تہِ کَرٕ وٕنکیٚنَس یِہٕنٛز خدمت۔ بہتر چھُ بہٕ دِمہٕ یِمَن پَننُے بَکوَٹ، بہٕ کیٛازِ ہٮ۪مہٕ یِمَن خٲطرٕ مَلَس بَکوَٹ؟ ییٚلہِ یِمو تِژھ بٲرۍ مےٚ سہارا دِتُکھ، مےٚ تہِ چھُ وٕنکیٚنَس یِمَن سہارا دیُتُن۔ اور أمۍ کَرنوو آپریشن پھٹوفٹ، کٔڑٕن پَنٕنۍ بَکوَٹ اَکھ اور لٲجِن عدنانَس لاگنووُن، کَرنووُن آپریشن، عدنان گوٚو ٹھیٖک۔ ییٚلہِ یِم تھوڑا ٹھیٖک گٔے، دۄنوَنۍ بٲژَن کوٚرنُکھ علاج معالجہ کوٚرنَکھ، تَمہِ پَتہٕ تُلِن أنِن پَنُن گَرٕ۔ ییٚلہِ یِم گَرٕ واتنٲیِن، أمِس ٲس چوٗنٛکہِ خانداری تہِ واریاہ نیک دِل خانداری، واریاہ نیک ٲس سۄ، نیک گرانٕچ خانداری ٲس أمِس، سۄ ٲس واریاہ رٕژ زٔنۍ۔ تٔمۍ یُتھُے ہَش تہٕ ہیوٚر وُچھ، دوٚپُن، "مےٚ اوس نہٕ وۄنۍ تٔمۍ زٕہٕنۍ تہِ نہٕ وُچھمُت پَنُن ہَش ہیوٚر، چوٗنٛکہِ مےٚ اوس تمنا بہٕ وُچھٕ ہَن پَنُن ہَش ہیوٚر۔ بہٕ ٲسٕس واریاہ بے چین گٔمٕژ، مےٚ تہِ آسہِ ہے ہَش ہیوٚر۔ آز ووت مےٚ ہَش تہٕ ہیوٚر ووت مےٚ آز گَرٕ۔" یہِ ہسا گٔے کیٛاہ، باغ باغ ہو گئی، یعنی یہِ گٔے واریاہ خۄش گٔے۔ خوشی سۭتۍ آو نہٕ أمِس کیٛاہ بوزنَے کِہیٖنۍ تہِ نہٕ۔ یہِ چھَنہٕ کُنہِ خوشی سۭتۍ یَژھان کِہیٖنۍ تہِ نہٕ۔ تِتہِ چھا مےٚ آو ییٚتہِ ہَش تہٕ ہیوٚر گَرٕ۔ اور زینَن کٔر کٲم، یہِ درٛاو پَتہٕ تلاش کَرنہِ ہُمَن لۄکٹٮ۪ن بایَن دۄن ہُنٛد۔ دوٚپُن، "بہٕ اَنَکھ تِم بٲے زٕ تہِ ژھٲنٛڈِتھ۔" أنِن تِم تہِ ژھٲنٛڈِتھ اور تِم تہِ لٲگِن پَتہٕ کارخانَن منٛز، تِم لٲگِن جان جان عہدَن پٮ۪ٹھ کٔرِن تِم تہِ کیٛاہ تعینات، تِمَن تہِ دِتُن روزگار، تِمَن دِتُن نوکری، تِم تہِ لٲگِن نوکری منٛز، تِم تہِ بَنے کیٛاہ جان اِنسان، تِم تہِ لٔگۍ ڈَنٛجہِ، تِم تہِ لٔگۍ ڈَنٛجہِ۔ یِتھ پٲٹھۍ روٗدۍ یِم پَتہٕ سٲری خوشی خوشی أکسٕے گَرَس منٛز، یعنی أمۍ روٚٹ پَتہٕ مول موج تہِ، ہُم بٲے زٕ تہِ رٔٹِن پَتہٕ پانسٕے سۭتۍ، بیٚیہِ خانداری، اور خوشی سان لٔگۍ یِم پَنُن گُزر بسر کَرنہِ۔ یہِ ٲس سٲنۍ کہانی، چوٗنٛکہِ یہِ سَپدیو آز کَمپٕلیٖٹ۔ صُبحَس کَرو أسۍ اَمِکۍ سوالات اِنشاءاللہ۔ أسۍ نِجات، خدا حافظ، السلام علیکم۔